فاطمہ۔ یا اللہ یتھ جماعتس کر رحم۔ یا اللہ یِم شہادت عام زنہِ مرد تابعیٖنن کر رحم۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر رحم۔ سانٮ۪ن بیٚنٮ۪ن باین کر رحم۔ سانٮ۪ن اندر اوشمن کر رحم۔ عام جماعتس کر رحم۔ یا اللہ، وسیلن گٔے کربلٕکۍ شہیٖد، وسیلن گٔے امام دار، وسیلن گٔے امام حسین، وسیلن گٔے امام حسین، وسیلن گٔے پنُن۔ سٲری حمد تس خدایس سارے جہان وٲلِس، یُس بوٚڑ مہربان چھُ، یُس رحمت وول چھُ، یُس روزِ غضب مٲلِک چھُ۔ بیٚیہِ کرور بٔدی درود و سلام فخر العظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ درود و سلام خاندان رسول، ازواج رسولن، تِہنٛدٮ۪ن اہل عیالن درود و سلام۔ یِم عالمِ بیتن جناب حضرت امام حسن حسین علیہ السلام درود و سلام کربلکٮ۪ن سارے شہیدن، تِہنٛدٮ۪ن اہل عیالن، سون یار صحابہ کبار، سیدۃ النساء حضرت فاطمۃ الزہرا، حضرت زینب علیہ السلام۔ درود و سلام حضرت احمد سوساس پیغمبر حضرت آدم مومن زنٮ۪ن مومن مردن، صحابہ کبارن، اولیاء کرام، پیر پیران، شیخ سید عبدالقادر جیلانی، بیٚیہِ سانٮ۪ن ظاہری باطنی رہبرن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اسلام مقصد چھُ امن۔ اسلام چھُنہٕ فتنہٕ کینٛہہ۔ اسلام چھُنہٕ فساد کینٛہہ۔ اسلام چھُنہٕ لڑٲے جھگڑے کینٛہہ۔ اسلام چھُنہٕ خوٗن ریزی کینٛہہ۔ اسلام چھُ دۄن رلاونہٕ خٲطرٕ۔ اسلامُک مقصد چھُ امن، خدا حٲصِل کرُن اور نبی حٲصِل کرُن۔ اسلام چھُ بُرٲیی دوٗر کرٕنۍ، بے حیٲیی دوٗر کرٕنۍ، حیا کھڑا کرُن، شرم کھڑا کرُن۔ اسلام چھُ انصاف۔ ییٚلہِ 443 ؤرین منٛز وٕچھو، انصاف، مقصد چھُ انصاف۔ ییٚلہِ خدایَن أکِس گۄناہ کارس پٮ۪ٹھ انصاف کران چھُ، یہِ چھُ گۄناہ کٔرِتھ یِوان دربارِ رسول، دربارِ خدا، پتہٕ اَتھٕ زٕ تھوٚد تُلان، میانہِ خدایا، میانٮ۪ن گۄناہن کر مغفرت۔ قرآن چھُ سورہ زمر آیت نمبر 52، یِم پننِس پانس پٮ۪ٹھ ظُلم تہٕ گۄناہ کٔرۍ، پتہٕ آو میٲنِس دربارس منٛز، پتہٕ کوٚرُن توبہٕ، ژٕ مہٕ گٔژھِو میانہِ رحمتہٕ نِش ناوٲقف کینٛہہ۔ اسلام چھُ سورہ نساء 164 آیت، یا رسول اللہ، یِم چٲنِس دربارس منٛز آے، پتہٕ آے گۄناہ کٔرِتھ، ظُلم کٔرِتھ، پتہٕ کوٚرُکھ توبہٕ، پتہٕ موٚنگُکھ ژےٚ تِمن مغفرت، مےٚ کر آزاد۔ گوٚو خدا چھُنہٕ دھکہٕ دِوان گۄناہ کرن۔ لفظ اگر کُنہِ اگر قبول کرِ۔ اسلامن مونُے نہٕ ظُلم، اسلامن مونُے نہٕ فتنہٕ، اسلامن مونُے نہٕ فساد۔ خدایَن سوٗز پیغمبر آخر زمان 18,000 عالمن امام حضرت محمد رسول اللہ۔ سورہ انبیاء 61 آیت منٛز سارنٕے عالمن پٮ۪ٹھ رحمت رسول خدا۔ یہِ سوٗز أمۍ اول نوٗر، ٲخر نوٗر، ظٲہر نوٗر۔ یہِ چھُ معجزٕ اکھ، یہِ کرامت اکھ۔ اتھ سمجھن تِم یِم امہِ دٔریاوٕچ ترٛیش دامہ چیوٚمُت آسہِ۔ یِمو بٲطِن وَتھ رٔٹمٕژ آسہِ، یِمو روحانیتٕچ وَتھ رٔٹمٕژ آسہِ پرٛیکٹِکل، یِمن دِلن ایمن رسول آسہِ، ییٚمِس دِلٕکۍ چشم آسہِ، ییٚمِس دِلُک کَن آسہِ، ییٚمِس پرٛیکٹِکل عنایت آسہِ، سُے سمجھِ نبی کیٛاہ گوٚو۔ نبی چھُ خۄد راز، نبی سٕنٛدۍ ریٖشہٕ تہِ راز، نبی سُنٛد اُمت تہِ راز، یُس لفظ اُمت تہِ۔ کیٛازِ تَوَے چھُ اسلام یُس آو، یہِ آو تھٔکِتھ کرنہٕ رسول خدا صلی اللہ علیہ وسلم دۄن رلاونہٕ خٲطرٕ، بے حیٲیی ختم کرنہٕ خٲطرٕ، حیا کھڑا کرُن، شرم کھڑا کرُن، طاقت، قوت۔ اسلام چھُ انصاف، مغفرت، نجات۔ نبی آیہِ نجات دِنہٕ خٲطرٕ۔ نبی رحمت صلی اللہ علیہ وسلم آیہِ مغفرت، انصاف دِنہٕ۔ اَتہِ چھُنہٕ لڑٲے، اَتہِ چھُنہٕ فتنہٕ۔ اگر اسلامس منٛز کانٛہہ فتنہٕ گر آسہِ، جہل آسہِ، فرموو رسول کریم حدیث پاک، یُس جہل آسہِ، تیٖرٕکۍ پٲٹھۍ ژٔلِو اَتہِ۔ جہل چھُ ایمان، تُہُنٛد ایمان چھُنہٕ آسان کینٛہہ، حیوان آسان۔ بلکہِ فرموو میانہِ پتہٕ خلیفہ اول صدیق اکبر فرماوان، دُنیاہس پٮ۪ٹھ کس حض چھُ کھۄژان؟ دوٚپنس، بس خدا۔ دوٚپنَس، دُنیاہَس پٮ۪ٹھ کَس حظ چھُ خۄدا؟ دوٚپنَس، خۄداے۔ دوٚپنَس، بہٕ چھُسے وَنان، دُنیاہَس پٮ۪ٹھ کَس چھُ خۄدا؟ دوٚپنَس، یُس کلمہٕ پَرِ تہٕ تٔمِس تقاضہٕ کَرِ پوٗرٕ، کیٛازِ یہِ چھُ وحشی جانوَر۔ اِسلامَس چھُ، تُہۍ وٕچھِو باقٕے دھرم۔ اگر بٹہٕ آسہِ، بہٕ چھُس سٲرسٕے مُسلمان سۭتۍ۔ اگر کانٛہہ سِکھ آسہِ یا کانٛہہ دھرم آسہِ، تِمن چھُ واریاہ، یعنی کہِ تِمن چھُ کھۄلہٕ گژھان ظٲہِر۔ تِمن چھُ خوٗنہٕ ریزی پھۄکان، تِم چھِ خۄدایَس پھۄکان۔ وحید چھُ 1444 پتہٕ ژورن یارن۔ اَمہِ پتہٕ یِم عمر فاروق قتل کوٚر، عثمان ییٚتہِ پٮ۪ٹھ یِم یارِ غار آیہِ، شہیٖد لایو، اَتہِ پٮ۪ٹھ گٔے اکھ جہالت ظٲہِر۔ مُسلمانس چھِ ژھٔرٕے گُمرٲہی۔ صرف یُس لفظ مُسلمان آسہِ، تٔمِس چھَنہٕ گُمرٲہی کینٛہہ، سُہ چھُ پٹھان، معراج کٔرۍ کٔرۍ یہِ دعوت۔ بہٕ چھُس وَنان نام کے مُسلمان۔ یِمن چھِ ژھٔرٕے جہالت۔ یِمن ہوو قرآنن جنت۔ یِمن ہوو قرآنن دۄدٕ کۄل، ماچھ کۄل، یِم چھِ تٔتھۍ سۭتۍ۔ یُس لفظ مُسلمان وٕچھِ، عنایت حضوٗر سۭتۍ، نہ تٔمِس دۄدٕ کۄلہِ ہُنٛد طمع، نہ تٔمِس ماچھ کۄلہِ ہُنٛد طمع، نہ تٔمِس آبہٕ کۄلہِ ہُنٛد طمع، مثال، نہ تٔمِس جنتُک طمع۔ تٔمِس طمع جنتہٕ کِس مٲلکس، تٔمِس طمع نوٗرِ محمد۔ تٔمۍ نہٕ ناوٕے ہیوٚت۔ ییٚلہِ مےٚ مُسلمٲنی سمجھ آیہِ، بلکہِ ریٖشیت اور صوٗفیت، تِم چھِ شرک قرار دِوان۔ تِم چھِ دَپان، اگر أسۍ خۄدایَس ورٲے بیٚیہِ کُنہِ چیٖزُک طمع کرو، شرک۔ یُس تۄہہِ لفظ شرک چھُ وَنان، اگر أسۍ بیٚیہِ کُنہِ چیٖزُک طمع کرو، یہِ چھُ خۄدایَس خلاف۔ أسۍ کوٚت کرو؟ تٔمۍ سُنٛدُے طمع، ییٚمۍ یہِ بنوو جنت اور جہنم۔ ییٚمِس خۄدا رٲضۍ گوٚو، تٔمۍ سُنٛد چھُ سورُے۔ تہٕ مُسلمانن منٛز گٔے اکھ خٲمی کھڑا۔ یِمن روٗد بُتھِ جنت۔ چھُ صحیح، اَتھ چھُنہٕ کینٛہہ، جنت چھُ۔ وۄنۍ زن کوٚر نہٕ مُسلمانو، عٲرفو، صوٗفیو جنت۔ تِمو ژھونڈٕے نہٕ جنت۔ مُسلمانن روٗد یِہوٚے ذہنس منٛز، دۄہے چھُ شالمور باغ۔ یِم چھِ باغٕے پھیران۔ یا تُلن سُہ آیے کریم ییٚتٮ۪ن جنتٕچ مثال آسہِ۔ یا تُلن سُہ آیے کریم ییٚتٮ۪ن تَتہِ ماچھ کۄلہِ مثال آسہِ۔ صرف یۄس اصلی آیت چھِ قرآنس منٛز، عملہِ پٮ۪ٹھ، خۄدا زیننس، نبی زیننس پٮ۪ٹھ، یہِ چھُنہٕ بیان کران کینٛہہ۔ حرام ترٛاونٕچ آیت چھُنہٕ بیان کران کینٛہہ۔ تَمی کِنۍ یُس مُسلمانن منٛز فطرت چھُ وۄتھان، امن خراب چھُ گژھان، یِم چھِ نفسٕکۍ غلام اَتٮ۪تھ بنان۔ نفسُک تریش چھِ استعمال کران، یعنی کہِ نفس چھُنہٕ برونٛہہ کُن پکناوُن۔ نفسٕکۍ خواہشات چھِنہٕ برونٛہہ کُن پکناوُن کینٛہہ، بلکہِ برونٛہہ برونٛہہ چھُ پکناوُن یِم یہِ نفس پٲدٕ کوٚر۔ خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ اگر یہِ مُسلمانن برونٛہہ برونٛہہ پکنوو خۄدا تہٕ خۄداے سُنٛد رسوٗل، یہِ چھُ دۄن عالمن کامیاب۔ تہٕ دٔلیٖل گٔے یِہے، وٕنکیٚس تہِ چھُ عرب عجم سُے یزیٖد گوٚو، یُس کوفس اندر اوس۔ کیٛازِ؟ یزیٖدی دور معنی گوٚو یزیٖدس روٗد نہٕ ہوشٕے، أمِس گوٚو نفس سوار، دُنیا تہِ گوٚو بنٛد۔ أمِس گوٚو دُنیاہٕچ سلطنت سوار، أمِس گٔے دُنیٲیی بادشٲہی سوار، أمِس کوٚر نفسن وۄٹھ، تخت ترٛوو نہٕ أمۍ کینٛہہ۔ کٲشِر پٲٹھۍ، آز چھِ سٲری ودان ممبرس، دیٖنس چھُنہٕ ودان کانٛہہ۔ آز چھِ سٲری ودان نفسس، دیٖنس چھُنہٕ ودان کانٛہہ۔ اگر وٕنکیٚس تہِ وٕچھو اسلامٕکۍ گرو، قرآن چھُ 30 سپارٕ یٔڈ، صرف سوٗد تہِ کھٮ۪وان۔ بچہِ تہِ بنٛد، سورہ بنی اسرائیل تہِ بچہِ کھٮ۪وان۔ سورہ بقرہ زٕ ہتھ تہٕ سوٗد ترٛاو، سوٗد تہِ کھٮ۪وان۔ گوٚو، یہِ قرآن ونان تہِ نہٕ کران کینٛہہ، صرف یٔڈ منٛز چھُ قرآن۔ روٗپ چھُ مُسلمان۔ یہِ بنیو اکھ دھوکہ وٕنکیٚس مسلمان۔ عملی جامہ چھُنہٕ کٲنٛسہِ اندر۔ عملی جامہٕ کوٚر، سوٗٹ دیُت تہٕ رٔٹِو۔ یُس یہِ کوفٕچ مثال چھِ، اسلام چھُ حیا، اسلام چھُ شرم۔ یُس یہِ مین پوینٹ کوفہٕ بنیو یا اہلِ بیتن ہُنٛد مسلہٕ بنیو، اسلام چھُ جنگ تہٕ عدم۔ یہِ چھُ پریکٹیکل سارنٕے مسلکن پتہ۔ مےٚ کٲنٛسہِ سۭتۍ لڑٲے چھَنہٕ۔ اہلِ حدیث ٲسِن، جماعت ٲسِن، اللہ ٲسِن، حنفی ٲسِن، شیعہ ٲسِن۔ مےٚ نِش چھُ یہِ پھیران، کٲنٛسہِ لوٚگ سفید، کٲنٛسہِ لوٚگ کرٛہُن، کٲنٛسہِ لوٚگ وۄزُل، یہِ گٔے صرف کتھ چھےٚ بدل۔ کانٛہہ رفع دٲنۍ کٔرۍتن یا کانٛہہ رفع دٲنۍ ورٲے ٲسِن، مےٚ چھُنہٕ اَتھ سۭتۍ دخل۔ مےٚ یُس اصلی تربیت گٔے، تتہِ ژھونڈ دِل، تتہِ ژھونڈ أمِس زبان، تَتہِ ژھیوٚن نہٕ ظٲہری لباس۔ یہِ وُچھ مےٚ مُڑ، مُڑِس کَرٕ بہٕ تیٚلہِ سجاوَٹھ، ییٚلہِ اَتھ منٛز طوطہٕ آسہِ۔ اگر طوطہٕ ژَلہِ، مُڑ پیٚیہِ پَتھر، یہِ لَگہِ نہٕ کُنی۔ مُڑ چھُس بہٕ تیٚلہِ سجاوان، ییٚلہِ اَتھ طوطہٕ۔ بہٕ رنٛگ کرٕ اَتھ، بہٕ کیٛاہ کرٕ اَتھ، صرف ییٚلہِ اَتھ منٛز طوطہٕ، طوطہٕ ژوٚل اَمہِ منٛز۔ مُڑ روٗد خبر پَتھر کَتہِ پَتھر۔ دٔلیٖل چھِ کیٛاہ؟ اصلی مُسلمٲنی ٲس دِلٕچ فِکر۔ اصلی مُسلمٲنی ٲس دِلُک، یعنی کہِ سرخم۔ خۄدا چھُ، خۄداے سُنٛد رسوٗل چھُ۔ 1443 ؤرین یِمو دِلہٕ سۭتۍ ژھونٛڈ خۄدا، بیٚیہِ رسوٗل۔ یِمو دِلہٕ سۭتۍ پٔر نٮ۪ماز، یِمو دِلہٕ سۭتۍ پٔر تسبیح، یِمو دِلہٕ سۭتۍ کوٚر یادِ خۄدا، تِمن توٚر فِکرِ کیٛاہ دٔلیٖل چھِ اصلی فِکر۔ یہِ چھُ، یزید اوس نہٕ غٲر مُسلم۔ یزید اوس نہٕ کُنہِ دھرمُک، یزید چھُ پنُن ناو کٔمۍ سُنٛد، بلکہِ رِشتہٕ، یہِ چھُ پِترِیو منٛز۔ دٔلیٖل کیٛاہ ٲس؟ یہِ رِشتہٕ، یہِ کعبُک نفر۔ صحیح، صحیح چھا؟ اہن سا، یہِ چھُ بُنیاد۔ یعنی کہِ ہِندا یۄس، سۄ گٔژھ دادی یزیدس۔ ہاں؟ چھا صحیح چھا کِنہٕ نہٕ؟ اگر یِم رِشتہٕ تہِ ؤنِتھ، بہٕ چھُس راے پِترن منٛز یہِ سورُے راے۔ بہانہٕ کیٛاہ گوٚو؟ یِتھ کٔنۍ ابو لہب اوس۔ امیر معاویہ۔